शुमाली जिला कुपवाड़ा से करीबन 40 अफराद जाते हैं वादी कश्मीर से बाहर, जम्मू कश्मीर से बाहर काम करने के लिए, लेकिन उनके साथ फिर क्या हुआ आप सुनेंगे तो आपको भी बड़ा दुख होगा। उनको लफ्ज ऐसे दोन बदे 12,000 रपी बेद मखन से डेरस दोन त्रेन दोन से राशन मौजूद है तो बाद मकले राशन तो कोर अस फोन अस दोस्त तो 5,000 या 2,000 सोदो राशन कत यम दो अस नेरन ये तो उस खेमो तो राशन खेमो है दोपन एके वही करियो अकाउंट नंबर सेंड तो वही त्राम राशन तो से फोन स्विच ऑफ करे पत इनसिन गैरेज युस मिया छन तो इस गोडो इनसिन गैरेज युस विकिन तमो से सामान सोरी कम से कम 7-8 लाख एमएस 70 नफर हो 30 नफर हो आय सुधी कज गोंड तर गए थानस कज गोंड तमो वन उमन मेलान इस कुंड बसान तो उमन सुई कुंड थानस पेवान चोय तो आय से तोर उमन अति 50,000 फिलहाल तो बाकी करो पत हिसाब क्या आसो तो करन तो अस दिमो मजदूरन दिमो यमोनस मजदूरन दिमो थोड़ा किराय तरन घर गसन लाय गसन किराय रटन घर तायस तो तेम दो तुम पकि खसी मैसेज रात घर तो तकी दिमो सुबह से 50,000 बिकिनस गो तैयार। शुमाली जिला कुपवाड़ा से करीबन 40 अफराद जाते हैं वादी कश्मीर से बाहर, जम्मू कश्मीर से बाहर काम करने के लिए, लेकिन उनके साथ फिर क्या हुआ आप सुनेंगे तो आपको भी बड़ा दुख होगा। कुछ ही वक्त कबल जो है हमें एक कॉल मौसूल हुई और जहां पर हमें ये डिटेल्स बताई गई, वो कॉल रिकॉर्डिंग भी जो है आपको हम सुनवाएंगे, लेकिन थोड़ा सा मैं आपको डिटेल बता दूं कि करीबन 40 अफराद बाहर जाते हैं हिमाचल प्रदेश में, वहाँ पर काम करने के लिए, पैसा कमाने के लिए, लेकिन जो खुद को ठेकेदार कहते हैं वादी कश्मीर का एक उसमें है और उसके साथ साथ एक और काजीगुंड का है। आपको बता दे कि दोनों ये जो लोग हैं वो इन मजदूरों को वहाँ ले गए और काम करने के लिए ले गए। हालांकि वहाँ पर उन्होंने काम जब किया, काम तो किया उन्होंने, लेकिन बाद में उनके साथ क्या हुआ कि वो जब पैसे मांगने गए तो उनसे कहा गया कि जो आपके ठेकेदार हैं उन्होंने पहले से ही पैसे लिए हैं तो हम आपको पैसे नहीं दे सकते। अब मैं आपको यहाँ पर बता दूं कि करीबन 8 लाख रुपए हैं जो ये ठेकेदार खा गया है, यानी कि जिस ठेकेदार ने इन्हें यहाँ से भेजा था काम करने के लिए, उन्होंने पहले ही पैसा लिया था वहाँ पर जो इंडस्ट्रीज़ हो जहाँ पर उनको काम करना था, वहाँ से ऑलरेडी 8 लाख रुपए उठा के, करीबन 8 लाख रुपए उठा के इन सबको काम पर भेज दिया। और जब इन्होंने काम किया करीबन 2 महीने तक, और 2 महीने के बाद वहाँ पर पैसे मांगने जाते हैं ये लोग और उनसे कहा जाता है कि कौन से पैसे, क्योंकि आपके ठेकेदार जो थे वो पहले ही पैसा लेके गए हैं। और उसके साथ साथ आपको बता दें कि इनका कहना है कि अपने इलाके का भी एक शख्स इनके साथ है, लेकिन इन लोगों का, इन मजदूरों का कहना है कि उसने पैसे नहीं खाए, उसके आगे जो एक और ठेकेदार था उसने पैसे खाए 7-8 लाख रुपया, और अब वो पैसे देने से मना कर रहा है और ये कह रहा है इन लोगों से कि जितना भी पैसा था मेरे पास नहीं है, मैं नहीं दे सकता आपको। जबकि इनका कहना था कि हमने पुलिस के सामने भी हम गए, लेकिन हाँ हमारी वहाँ पर बात नहीं सुनी गई, ये इनका कहना है कि हमें वहाँ पर बात करनी ही नहीं दी गई। और इसके साथ साथ जो ये कह रहे हैं कि खोड़ इलाका है, उन्होंने अब यही कहा था इनसे कि हमें किराया दे दीजिए, हम जो है घर तक पहुँचेंगे, लेकिन वो अब किराया भी नहीं दे रहा है। और पहले उसने कहा था कि सुबह दे दूंगा, लेकिन इनका कहना है जब हम उसके घर गए बाद में तो वो वहाँ पर नहीं था। घर वालों का कहना था कि वो तो कल से घर ही नहीं आया। यानी कि आप देख सकते हैं कि एक मजदूर मजदूरी करता है, एक तो ये ऑलरेडी मतलब अगर ये आगे से 500 लेते हैं तो इन मजदूरों को 400 या 350 देते हैं, यानी कि इनका मुनाफा ऑलरेडी होता है। लेकिन इसके बावजूद इनके सारे पैसे, ये शख्स जो है सारे पैसे जो है वो अब नहीं दे रहा है, तो कितनी शर्म की बात है इस शख्स के लिए। उन्होंने हमें कॉल की और ये सब मामला बताया, और इस सब मामले की रिकॉर्डिंग भी जो है हमने अपने पास रखी है। आप जो है वो रिकॉर्डिंग भी सुन सकते हैं और आप ये रिकॉर्डिंग सुन के खुद भी जो है इस मामले को पूरी तरीके से समझ सकते हैं। 15 दिसंबर द्रायस अत तो अस राजपुर की मेट अमिस मेट कज गुंडक ठीक तो तम पे कर एफिडेविट क्या लिखमुत कोर्टस मज कोर्मुत और योर पान वही तो कोर्ट के जरिए तो अम कोर लफ्ज ऐसे दोन बदो 12,000 रपी बेद खेन तो डेरस तो तम पे पे काम पे यूथ तो अकिस जाए वो रात बिहत तत तुलिक थोदस तो नीक बेकिस जाए पता अम सद कज गुंड मेट अम सद लड़कः आव सत त्रेन बेकिस जाए तत दोपन मगर लफ्ज खरकत कम बे 12,000 खरकत काम तत दोपन तुम करू 3 दोहन बालन कम
موٹ موچ موٹ تُلان مال دوٚپُن تَمہِ پَتہٕ لاگہٕ خٲر کَتھ کامہِ 3 دۄہَن ییٚلہِ کٲم کٔر اَسہِ آو ٹھیکہٕ در تِم کامہِ ہُنٛد مٲلِک تہٕ تٔمۍ ووٚن دوٚپُن وۄنۍ کٔرِو تُہۍ ہفتَس تہٕ ہفتہٕ بعد بَنہِ مےٚ پٔرمِشن کاغذ شاغذ تہٕ تَمہِ پَتہٕ گژھِ خٲر کَتھ کٲم شروٗع حظ اہن حظ آ تہٕ تَمہِ پَتہٕ کٔرٕکھ تِم حظ کٲم حظ ییٚلہِ ہفتہٕ تہٕ گوٚو وۄنۍ دوٚپ أمۍ بیٚیہِ 1-2 دۄہ دِتۍ حظ اَسہِ 13 دۄہ تَتنَس حظ تَتھ کامہِ منٛز ٹھیٖک تہٕ 13 دۄہ بعد ووٚن اَسہِ أمِس ژٕ دِ نفرَن خٲطرٕ ووٚنُس أمۍ میٹَن نہٕ سٲنۍ تہٕ تھوڑا خرچی دِ کینٛہہ رۄپیہِ لَچھ دِیَن رۄپیہِ 50,000 یِم ترٛاوَن موٚزوٗر 5-5 ساس گرٕ تہٕ تٔمۍ دوٚپ تُہٕنٛدۍ میٹَن چھِ پونٛسہٕ حظ نِمٕتۍ بہٕ کِتھ پونٛسہٕ دِمہٕ تۄہہِ حظ سَر اہن حظ آ تہٕ اَسہِ ؤتھۍ کٔر چھُٹی حظ پَتہٕ بیٖٹھۍ أسۍ ڈیرَس اَسہِ کوٚر ہرتال اَسہِ دوٚپ أسۍ نیرو نہٕ کامہِ کِہیٖنۍ یوٚتانۍ اَسہِ پونٛسہٕ دِنۍ کینٛہہ 10 دۄہ حظ بیٖٹھۍ أسۍ تٔتی کوٚر حظ اَسہِ أمِس فون میٹَس أمۍ دوٚپ یُس دۄہ تۄہہِ پھٕٹیو ٹٮ۪نشَن چھُنہٕ کینٛہہ حظ تہٕ سُہ دۄہ چھُ مےٚ کھسان بہٕ واتہٕ ییٚکیٛاہ پگاہ واتہٕ اور کران حظ گٔے 10 دۄہ بیٖٹھۍ أسۍ أکسٕے جایہِ یہِ چھُ آز پگاہ حظ کران تہٕ 2-3 دۄہَن اوس راشن موٗجوٗد 2-3 دۄہ بعد مۄکلے راشن تہٕ کوٚر اَسہِ أمِس فون اَسہِ دوٚپ ژٕ سوز 5,000 یا 2,000 سوزو راشن خٲطرٕ ییٚمہِ دۄہ اَسہِ نیران ییٚتہِ تہٕ أسۍ کھٮ۪مو توتہِ راشن کھٮ۪مو أسۍ تہٕ دوٚپُن أکیٛاہ وٕنۍ کٔرِو اٮ۪کاوُنٛٹ سٮ۪نٛڈ تہٕ وٕنۍ ترٛاوَو بہٕ راشن تُہۍ تھٲیزیو ژھٕنُن فون سُچ آف کٔرِتھ پَتہٕ نہٕ حظ اوس نہٕ فون تُلان سہل ییٚمی حظ کٲج گوٚنٛڈُک مٮ۪ٹھن حظ مٔنٛزۍ اوس نہٕ تُلان کینٛہہ مٔنٛزۍ اوس سُچ آف حظ کران کٲنٛسہِ ٲس کال آسان کَرٕنۍ تِتھُے اوس فون ترٛاوان یَلہٕ یُتھُے سٲنۍ کال اوس وٕچھان تِتھُے اوس فون سُچ آف حظ کران أسۍ گٔے راجپور کِس میٹَس سۭتۍ حظ اہن حظ آ اچھا توٚتانۍ اوسوٕ نہٕ تۄہہِ یہِ کاجی گُنٛڈُک یُس یہِ میٹ أمۍ سٕنٛز نہ أمۍ سٕنٛز ٲس اَسہِ پاے کینٛہہ أسۍ ٲسۍ 40 نفر ییٚمہِ سۭتۍ حظ بِلکُل ییٚمہِ سٕنٛدۍ تھرٛوٗ تُہۍ گٔیوٕ آ سُہ چھُنہٕ حظ أکیٛاہ سۭتی اَسہِ کوٚر أمِس سپوٹ مطلب أمِس دَگہن موٚزوٗر بہٕ حظ تَتنَس سارنٕے اوس خوٗن دَزان حظ مگر اَسہِ دوٚپ یہِ چھُ اَسہِ پَنُن بوے اَتنَس وۄنۍ کیٛاہ کَرو أسۍ أمِس سۭتۍ نہ چھِ أمۍ چھِنہٕ پَنُن پانہٕ پونٛسہٕ روٚٹمُت کٕہٕنۍ حظ یِم پونٛسہٕ چھِ کھٮ۪مٕتۍ تِم چھِ کھٮ۪مٕتۍ أمۍ سٕنٛدۍ میٹَن حظ یُس أمِس میٹ چھِ ییٚتہِ کوژِ گنٛڈُک حظ بٕتھِ ٹھیٖک تہٕ تَمہِ وجہ چھوڑ کوٚر نہٕ اَسہِ أمِس کِہیٖنۍ حظ یہِ تہِ چھِ خٲلی سٲنۍ پٲٹھۍ حظ اَسہِ تہِ کوٚر نہٕ یہِ تنٛگ کینٛہہ اَسہِ ٲس پَیی أمۍ سٕنٛز حالات کِژھ حظ چھِ اہن حظ 17 نفر حظ چھِ گٔمٕتۍ 13 نفر چھِ أمِس گۄڈنٮ۪تھ حظ گٔمٕتۍ سۭتۍ تِم چھِ گٔمٕتۍ 6 ڈٮ۪سَمبر حظ تہٕ 19 نفر گٔے أمِس أتھۍ سۭتۍ أسۍ درٛاے 15 ڈٮ۪سَمبر گرِ تہٕ 17 ڈٮ۪سَمبر وٲتۍ أسۍ ڈیرَس پٮ۪ٹھ حظ آ أمۍ سٕنٛدِ گرِ حظ چھِ أسۍ وٕنکٮ۪نَس تقریٖباً کٲژِ گوٚنٛڈ بازرٕ پٮ۪ٹھ یِہوٚے کِلوٗمیٖٹر 20 مرحظ آسو ہیوٚر 22 کِلوٗمیٖٹر کوہَس پٮ۪ٹھ أکِس جایہِ یِم 17 نفر چھِنہٕ حظ اورٕکۍ بیٚیہِ راجوارٕکۍ حظ اَسہِ سۭتۍ تہٕ تِم ترٛٲے اَسہِ بیٚکِس میٹَس تٔتی ٹھیکدَرَس أکِس حظ کٔرۍ حوالہٕ تٔمۍ دوٚپ بہٕ دِمہٕ یِمَن حِساب وۄنۍ پانَے یِہٕنٛز ٹٮ۪نشَن مہٕ ہیٚیِو تُہۍ کینٛہہ باقٕے 20 نفر حظ آے أسۍ واپَس تہٕ آے أسۍ سیوٚدُے قٲضۍ گوٚنٛڈ حظ قٲضۍ گوٚنٛڈ پٮ۪ٹھ گٔے أسۍ تھانَس قٲضۍ گوٚنٛڈ تہٕ تِمو ووٚنُکھ دوٚپُکھ یِمَن چھُ میلان یہِ چھُ کوٚنٛڈ باسان تہٕ یِمَن چھُ سُے کوٚنٛڈ تھانہٕ حظ پٮ۪وان چوٗرۍ تہٕ آے أسۍ تور اوٚن مگر یہِ اوس اَسہِ لٔگۍ گٲڑۍ کَرنہِ اَتھ بازرٕ حظ اَتہِ پیوٚو اچانک یہِ میٹ حظ سَمکھیو اَسہِ تہٕ روٚٹ حظ اَسہِ یہِ تہٕ کھوٗل اَسہِ شامنَس وٲتۍ أسۍ یور 3 نفر حظ باقٕے تھٲے اَسہِ بَنٲوِتھ تِم سوٗزۍ اَسہِ قٲضۍ گوٚنٛڈ پٮ۪ٹھ وٲتۍ تِم یور سرینگر حظ بڈگوم تام ٲسۍ تِمَن ٹرٛین راتَس بیٖٹھۍ تِم ہوٹلَس منٛز بڈگامہِ حظ تہٕ وٕنکٮ۪نَس چھِ تِم سوپرٕ حظ تَمہِ پَتہٕ ہیوٚت نہٕ تِم کینٛہہ ٹوٹل اَسہِ دوٚپ مےٚ چھَنہٕ رۄپَے پَپَے کینٛہہ اَسہِ دوٚپ اَسہِ دِ 50,000 فِلحال تہٕ باقٕے کَرو پَتہٕ حِساب کیٛاہ آسیو تۄہہِ کَرُن تہٕ أسۍ دِمو موٚزوٗرَن دِمو أمۍ ووٚنُس موٚزوٗرَن دِمہٕ بہٕ تھوڑا کِراے یِم تَرن گرٕ گژھن لایق گژھن کِراے رَٹن گرٕ تانۍ حظ تہٕ تٔمۍ دوٚپ دوٚپُن پٔکِو کھٔسِو مےٚ سۭتۍ راتَس گرٕ تہٕ تٔتی دِمو بہٕ صُبحٲے تۄہہِ 50,000 وٕنکٮ۪نَس گوٚو ژیر تہٕ آے أسۍ اورٕ گٔے تھانَس پٮ۪ٹھ حظ یُس ییٚتہِ تھانہٕ حظ چھُ کُن تھانہٕ اَتہِ اوس نیٚبٕرۍ کِنۍ یُس اَتہِ اوس رٲچھ حظ گیٹ کیٖپَر تہٕ أمۍ ووٚن أمِس دوٚپنَس أمی ووٚننَس یُس ییٚتیُک یہِ میٹ چھُ أمۍ ووٚنُن مےٚ چھِ أنٛدرٕ کٲم حظ تٔمۍ ژون یہِ اکھ أنٛدرٕ تہٕ اَسہِ ترٛٮ۪ن دیُتُن أنٛدرٕ اَسہِ دوٚپُن تھوڑا دوٗر نیٖرِو حظ اہن حظ آ میٹ حظ ژاو أنٛدرٕ اَسہِ دِژ نہٕ أنٛدرٕ اَژنہٕ حظ کینٛہہ تہٕ تَمہِ پَتہٕ ؤتھۍ أسۍ تہٕ درٛاو 5 مِنٹ گٔے یہِ درٛاو اورٕ دوٚپُن پٔکِو مےٚ سۭتۍ اَسہِ دوٚپُس کوٚت دوٚپُن سون رَژھ نہٕ حظ اَسہِ چھُنہٕ بروسہٕ ژےٚ پٮ۪ٹھ کینٛہہ أسۍ ٹھہرو نہٕ تور یِنَس أسۍ چھِ پردٲشی أسۍ کیٛاہ یِمو ژےٚ سۭتۍ اَنجانَس منٛز تہٕ مےٚ اَسہِ چھِ دوٚپُن نہ مےٚ دیُت اَتہِ کارڈ شارڈ تھوٚو مےٚ أتی بنٛد یِمَن اَسہِ پَنُن بیٚیہِ دیُتمُکھ لیکھِتھ تہٕ أسۍ ؤتھۍ تہٕ وۄنۍ درٛاے أسۍ اَتہِ پٮ۪ٹھ تھوٚو تھانہٕ پٮ۪ٹھ تھوڑا دوٗر حظ اَتہِ چھِ بٕتھِ دُکان کھٔتۍ دُکانَس نِش کھڑا تہٕ اَسہِ دوٚپ نہ أسۍ کَرو تۄہہِ ییٚتہِ کِس سرپنٛچ تھاوو ؤنِتھ تہٕ یُس اَسہِ برٛونٛہہ کِنۍ پانہٕ اگر أسۍ پٕلسہٕ وٲلۍ تہِ بٕتھِ کِنۍ وٕچھان سون ناو لیکھان سون آدھار کارڈ وٕچھان اَسہِ میلہِ اکھ تسلی اکھ حظ تِمو تہِ اوس نہٕ وٕچھُکھ أسۍ یہِ گوٚو اَنجانَس منٛز تَمہِ سۭتۍ حظ پٕلسہٕ والٮ۪ن سۭتۍ بِلکُل بِلکُل اَسہِ حظ کٔر راتھ کوٗشِش تِمَن سۭتۍ مگر تِمو دیُت نہٕ اَسہِ کَتھ کَرنَس کیٛازِ أمۍ اوس سَمکھیو أتی نفر اکھ حظ أمۍ دوٚپ پٔکِو مےٚ سۭتۍ راتَس روٚٹ أمۍ پٕلسہٕ وٲلۍ أمۍ سُنٛد نمبر حظ تہٕ سوٗزِن أمۍ سۭتۍ لوکل أتی بۄن کُن کِلوٗمیٖٹر اکھ تہٕ سوٗزِن راتَس أمۍ سۭتۍ حظ أمۍ ووٚن أمۍ میٹَن ووٚن دوٚپُن صُبحَس اَنہٕ بہٕ تھانَس پٮ۪ٹھ 50,000 رۄپیہِ تۄہہِ تہٕ پَتہٕ کَرو أسۍ تَمہِ پَتہٕ حِساب تہٕ وۄنۍ ٲسۍ راتَس وٕچھ صُبحٲے کوٚر اَسہِ فون تہٕ 10 بجے تُلۍ أمۍ سودٕ کاہہِ فون دوٚپُن أکیٛاہ گنٛٹہٕ کھنٛڈ لَگہِ حظ تہٕ کوٚر اَسہِ گٲنٛٹہِ بعد فون پَتہٕ سُچ آف حظ پَتہٕ کوٚر اَسہِ تِمَن تھانہٕ والٮ۪ن تہٕ فون اورٕ یورٕ گٔے أسۍ تھانَس پٮ۪ٹھ حظ تہٕ تِم تہِ حظ وَنہٕ تِم چھِ وَنان اَتھ چھُ فون سُچ آف سُہ چھُ اَنُن ژھٲنٛڈِتھ کٔرِتھ تہٕ وۄنۍ ٲسۍ وٕنکٮ۪نَس أمِس گرٕ حظ پرٛٮ۪زَنٹَس منٛز چھِ أسۍ أمۍ سٕنٛدِ گرِ حظ وٕنکٮ۪نَس اَسہِ نا أمۍ سٕنٛز خانٛداری کورِ چھِ ییٚتہِ حظ
بس پان یت کینٛہہ دپان چھِ یِم چھِ وَنان أمۍ سٕنٛدۍ گرِکۍ سُہ چھُنہٕ راتہٕ پٮ۪ٹھ یور حظ آمُت کینٛہہ اَسہِ گژھِ یہِ ہیلٕپ حظ سانہِ طرفہٕ گژھِ مدد حظ میلُن اَسہِ گژھِ نہٕ کینٛہہ نتہٕ کینٛہہ ییٚلہِ وۄنۍ ژھٲنڈِتھ اَسہِ کٔرِو مدد اَسہِ دیٛاونٲیِو یِم پونٛسہٕ پَنٕنۍ حظ یہِ حظ مہربٲنی حظ تُہٕنٛز